وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الإنسان لربه لكنود. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. حضرات علماء کرام، معزز سامعین، برادران اسلام، تۄہہِ ووت واریاہ کال مجلس منٛز بِہِتھ مسلسل، اور جلسُک اختتامُک اعلان چھُ 9 بجے۔ وۄنۍ رعایت کٔرِتھ ووٚنُکھ، وۄنۍ کرو أسۍ 8:45۔ اَمیُک مطلب گوٚو، مےٚ نِش چھُ اوٚڑ گٲنٛٹہٕ کمٕے۔ مےٚ کرے دِگرٕ پتہٕ پننٮ۪ن سٲتھٮ۪ن گُزٲرِش کہِ تُہۍ دِیِو حضرتنٕے پوٗرٕ ٹایم، تاکہِ تِم ہٮ۪کن پنٕنۍ کتھ تفصیٖل سان بیان کٔرِتھ۔ یہِ اوٚڑ اوٚڑ، یہِ پھُٹہٕ ووٹ، اتھ منٛز چھنہٕ ہٮ۪کان کتھ پوٗرٕ گٔژھِتھ۔ تہٕ بہرحال، یِمو مٲنۍ نہٕ سُہ گُزٲرِش میٛٲنۍ کِہیٖنۍ، دوٚپُن، نہ، کینٛہہ نتہٕ کینٛہہ چھُ وَنُن۔ وۄنۍ ٲسۍ مےٚ ذہنس منٛز زٕ موضوع۔ اکھ موضوع اوس، امام صٲبن پٔر یہِ آیت مغربس منٛز، اگر یاد آسہِ۔ حضرت سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ، تٔمِس ٲسۍ لُکھ کران زبردست اعتراضات، زبردست اشکالات۔ تۄہے گوٚو 3 ؤری حضور علیہ السلام سٕنٛدِ صحبتہِ منٛز، تۄہہِ کِتھ کٔنۍ ییٖتۍ حدیث یاد؟ ساروی کھۄتہٕ زیادٕ حدیث ٲسۍ نقل کٔرمٕتۍ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ حالانکہ صرف روٗدۍ 3 ؤری کٔژ تام رٮ۪تھ حضرت نبی پاک صلی اللہ علیہ وسلم خدمتس منٛز۔ ساروی کھۄتہٕ بٔڑ صحبت تُج حضور علیہ السلام سُنٛد خلفائے راشدینو، لیکن یِمن ترٛٮ۪ن ہٕنٛز روایت رلٲیِتھ تہِ چھِنہٕ حضرت ابو ہریرہ رضی اللہ عنہ سٕنٛز روایتن برابر تِم گژھان۔ ژور خلیفہ راشد، یِم رلاوُکھ، یِہٕنٛز روایت رلاوُکھ، توتہِ چھِنہٕ تِم حضرت ابو ہریرہ سٕنٛز روایتن برابر گژھان۔ سیدنا حضرت ابابکر صدیق رضی اللہ تعالیٰ عنہ، تِمن چھِ زیادٕ کھۄتہٕ زیادٕ روایت، اگر أسۍ جمع کرو صحیح تہٕ ضعیف، 500 کٔژ روایت، 500 علاوٕ نہٕ کینٛہہ۔ اور أزیُک کوٚٹ اگر، یِمن چھُس بہٕ کوٚٹ ونان، اگر 600 کرِ یاد، تٔمِس چھُنہٕ کانٛہہ بروسہٕ، سُہ ونہِ، بہٕ اوسُس حضرت ابوبکر صدیقس کھۄتہٕ تہِ زیادٕ زانان۔ روایت نقل کرٕنۍ گٔے الگ، علم آسُن گوٚو الگ۔ بخاری منٛز چھِ روایت، صحابہو منٛز اوس ساروی کھۄتہٕ زیادٕ زانن وول سیدنا ابابکر صدیق، اعلم الناس، ساروی کھۄتہٕ زیادٕ زانن اوس حضرت ابابکر صدیق۔ تہٕ بہرحال حضرت ابو ہریرس روایت آسہٕ واریاہ، تِمن آیہِ بار بار اعتراض کرنہٕ۔ وۄنۍ ٲسۍ تِم مختلف رنگ جواب دِوان۔ بخاری منٛز چھِ تفصیٖل موٗجوٗب، کُنہِ ساتہٕ دِتُکھ اکھ جواب، کُنہِ ساتہٕ دِتُکھ بیٛاکھ جواب، کُنہِ ساتہٕ ووٚنُن، مےٚ کوٚر حضور علیہ السلامن میانہِ خٲطرٕ دُعا، کُنہِ ساتہٕ فرمووُکھ کہِ بہٕ اوسُس محنت کران، تُہۍ ٲسِو پننِس کارس لٔگِتھ، أڑۍ ٲسۍ تجارت کران، أڑۍ ٲسۍ زمیٖندٲری کران، مےٚ اوس پننِس گرس نار دیُتمُت، بہٕ اوسُس حضور علیہ السلام سٕنٛدِس مجلس منٛز آسان۔ مختلف جواب۔ اکہِ دۄہ کوٚرنس أکۍ سوال، یہِ، اہن حظ، تۄہہِ کِتھ کٔنۍ یِتھ کٔنۍ زیادٕ حدیث یاد؟ ابو ہریرس کھوٚت تھوڑا تہٕ تیز مزٲجی آیس، غصہٕ ہیوٗ کھوٚت تہٕ دوٚپمس، تَلہ وَن تہٕ راتھ کیٛاہ پوٚر اِمامن کھۄفتنس منٛز، کُس سوٗرٕ پوٚرُن؟ تٔمِس اوس نہٕ حرام بِچٲرِس یادٕے۔ دوٚپمس، ژےٚ چھُے نہٕ راتُک یاد تہٕ ژٕ کتھ تھاوَکھ یوٗت یاد؟ وَلہٕ بہٕ وَنے راتھ کیٛاہ پوٚر۔ تہٕ مےٚ پوٚو یاد تۄہہِ سورہ عادیات پوٚر کٔمۍ اِمام صٲبن کتھ منٛز؟ مغربس منٛز۔ مغرب چھُ گۄڈٕچہِ رکٲژ منٛز۔ یاد روٗد چھا؟ وۄنۍ ما آسہِ پیوٚمُت یاد، سہلٕے چھُ۔ اور پتہٕ یُس زن جلسہٕ گوٚو شروع، اَسہِ نٔو مجلس گٔے شام پتہٕ، تتھ منٛز پٔر تٔمِس سورہ یوسفٕچ ابتدٲیی آیات۔ وۄنۍ اوس مےٚ ارادٕ کہِ یِمن دۄن پٮ۪ٹھ کرٕ بہٕ، دۄن منٛز پرٕ بہٕ أکِس پٮ۪ٹھ کتھ۔ سورہ یوسف چھُ واریاہ زیوٗٹھ اور سورہ عادیات چھُ لۄکٕٹ کتھ۔ مےٚ اوس ارادٕ بہٕ ونہٕ دۄنوَے، دۄنوَے ونہٕ بہٕ، سورہ یوسف تہِ تہٕ سورہ عادیات تہِ۔ تو لیکن ہیٚکہِ نہٕ ٹایمس منٛز گٔژھِتھ کینٛہہ، لیکن أسۍ چھِ پتہٕ کڑان خلاصہٕ تتھ۔ اور خلاصہٕ چھِ تتھ أکۍ پیٖر صٲبن کوٚرمُت سورہ یوسفس۔ سورہ یوسفس کوٚر پیٖر صٲبن خلاصہٕ، ونہٕ بہٕ، پتہٕ ونہٕ سورہ عادیات۔ پیٖر صٲبس کٔر مُریٖد صٲبن دعوت۔ مُریٖد صٲب ییٚلہِ گوٚو، پیٖر صٲب گوٚو، کھیوٚن اتہِ بتہٕ۔ پیٖر صٲبن وُچھ مُریٖد صٲب تہِ لوٚگ مےٚ شریٖک گژھنہِ۔ أمۍ ییٚلہِ ناٹہِ پھٔٹِس تھپھ کٔر، پیٖرس ژاے نٹھ۔ یہِ ما کھیٚیہِ میٲنِس کۄکرس منٛز شریٖک؟ دوٚپمَس، او مُریٖدا، پَرو سا بوزناو مےٚ سورہ یوسف چھِیا یاد؟ دوٚپمَس، اہن حظ۔ دوٚپُن، بوزناو۔ یہِ لوٚگ سورہ یوسف بوزناونہِ۔ پَتہٕ حظ وٕچھُن خواب، پَتہٕ حظ گوٚو کیٛاہ تام، پَتہٕ حظ گوٚو چاہَس۔ ہے، مۄکلو ہورٕ کۄکر کھٮ۪تھ۔ دوٚپمَس، ٹھیٖک حظ چھِ یاد۔ مُریٖدَس توٚر پَتہٕ فِکرِ پیٖرَن کیٛاہ کوٚر مےٚ سۭتۍ۔ وۄنۍ چھُ مُریٖد سونٛچان، بہٕ ہٮ۪مہٕ پیٖر صٲبَس بدلہٕ نَیہِ ؤری۔ بہٕ کَرٕ مُریٖدَن دعوت کَس؟ پیٖر صٲبَس۔ مےٚ یہِ مُریٖدَن ییٚلہِ پیٖر صٲبَس دعوت، پیٖرَن کٔر مُریٖدَس دعوت۔ تہٕ أمۍ تہِ مور کۄکُر۔ یُتھُے آو تہٕ بیوٗٹھ، وٕچھ، مُریٖد چھِ مہمان اور پیٖر چھِ کیٛاہ؟ میزبان۔ وۄنۍ لٔگۍ یِم دۄنوَے کھیٚنہِ۔ مُریٖدَن تہِ کٔر کَتھا یِہوٚے، دوٚپُن، یہِ گوٚم شریٖک پیٖر، وۄنۍ کیٛاہ بَنہِ؟ دوٚپمَس، پیٖر صٲب، پَرُس بوزناو ییٚتہِ سورہ یوسف۔ مےٚ حظ تَتھ غلطی گٔمٕژ، اَکہِ پھِرِ بوزناو تہٕ بیٚیہِ۔ پیٖرَن چھِ نانہِ پھٔلِس تھپھ کٔرمٕژ، دوٚپمَس، یوکُن بوز، یہِ نہ چھُنہٕ تیوٗت مُشکِل، یہِ حظ چھِ سہل واقعہ، پدرے بود پسرے داشت گم شد باز یافت۔ یہِ اوس مولا اکھ، تس اوس نیٚچوٗ، سُہ رووُس، پتہٕ لوٚگُس بیٚیہِ اَتھِ، کوٚڑُن بیٚیہِ ناٹہِ، مۄکلیو یُتُے سورُے۔ تو سورہ یوسف چھُ یُتُے۔ تو یُس زن یہِ سورہ عادیات چھِ، سورہ عادیات پٮ۪ٹھ کرٕ بہٕ تھوڑا سا کتھ، کوٗشِش کرٕ بہٕ وقتس پٮ۪ٹھ اگر مۄکلیو۔ سورہ عادیاتس منٛز یُس زن امام صٲبن مغرب پوٚر، توے گژھِ آسُن انسانس پتہ امام صٲب بُتھِ کیٛاہ پران چھُ۔ اتی یِیہِ اتھ پرنس بوزنس لطف، اتھ نماز یِیہِ مزٕ۔ بدنصیبی، وۄنۍ چھِ أسۍ کٲم کران، وۄنۍ چھِ یِوان اَسہِ خطبہٕ تہِ اردوٗ سٕے منٛز، کٲشرِس منٛز۔ دوٚپُن، اَسہِ چھِنہٕ یِوان سمجھس منٛزٕے کِہیٖنۍ۔ اللہ تعالیٰ کٔرِن رحم، وۄنۍ گژھٕ ہا نہٕ نماز تہِ اَنٕنۍ کَتھ منٛز اَسہِ؟ کٲشرِس منٛز۔ ییٚلہِ کٲشُر پرٕ پرٕ نماز، اَسہِ چھِنہٕ یِوان سمجھس منٛز۔ تو بہرحال اگر قرآن یِیہِ سمجھس منٛز پرنہٕ، اتھ آسہِ ہے واریاہ لطف یِوان۔ قرآنس منٛز چھُ آمُت، والعادیات ضبحا، فالموریات قدحا، فالمغیرات صبحا، فاثرن به نقعا، فوسطن به جمعا۔ پتہٕ چھِ آمُت شیٚیِم آیت، ان الانسان لربه لکنود۔ بس مختصر کر بہٕ عرض، تٔتھۍ پٮ۪ٹھ کر انشاءاللہ جلسہٕ ختم۔ یِم چھِ رب العالمین پانٛژھ قسمہٕ کھٮ۪وان۔ کٔژ قسمہٕ؟ پانٛژھ۔ گۄڈٕ چھُ سوال، کھٮ۪وان کون چھُ رب العالمین قسم؟ اسہِ ووٚن رب العالمینن، تُہۍ کھیزیو نہٕ قسم کینٛہہ۔ یُس یوٗتاہ قسم کھٮ۪وان، سُہ تیُتھُے ٹرٕ باز آسان۔ سُہ آسان یُتھُے اَپُز چور، تَس پٮ۪وان قسم تہِ کھسٕنۍ۔ فلا تطع کل حلاف۔ یُس زن زیادٕ قسم کھٮ۪نہٕ وول آسہِ، تس سٕنٛز کتھ مٲنۍ زِ نہٕ۔ وۄنۍ اگر مجبوٗری آسہِ کٲنٛسہِ قسم کھٮ۪نُک، سُہ گژھِ خۄداے سٕنٛدِ ناوُک قسم کھٮ۪ن، خۄداے سٕنٛدِ ذاتُک قسم کھیوٚن، یا خۄداے سُنٛد صفاتُک تذکرٕ کرُن، یا عام طور پر واللہ باللہ تاللہ، یِم ترٛےٚ قسم ہٮ۪کو أسۍ کھٮ۪تھ۔ ماجہِ ہٕنٛز درٛٲے، دانہٕ سٕنٛز درٛٲے، by father, by God, by کیٛاہ تام، باے پاے چھَنہٕ کرنٕچ ضروٗرت۔ نہ، خۄداے سٕنٛدِ ناو یا خۄداے سٕنٛدِ صفاتن ہُنٛد ہٮ۪کو أسۍ کیٛاہ کھٮ۪تھ؟ قسم۔ عربٕکۍ لُکھ ٲسۍ کھٮ۪وان مٲلۍ سٕنٛز، ماجہِ ہُنٛد، فلٲنۍ سُنٛد۔ خۄدایَن کوٚرُن منع، یہِ مہٕ کٔرِو کینٛہہ، یہِ نہ سا چھُنہٕ جٲیِز۔ اگر قسم کھیوٚن چھُ، سُہ چھُ خۄداے سُنٛد کھیوٚن یا خۄداے سٕنٛدٮ۪ن صفاتن ہُنٛد کھیوٚن، خۄداے سُنٛد ذاتُک، اَمہِ علاوٕ یی نہٕ قسم کھٮ۪نہٕ۔ تو زٕ چیٖز چھِ، اکھ گوٚو اَسہِ ووٚنُکھ قسم کھیزیو نہٕ زیادٕ کینٛہہ، دوٚیِم گوٚو اگر مجبوٗری منٛز قسم کھیوٚن پیوٚو، تیٚلہِ کھیزیو خۄداے سٕنٛدِ ذاتُک یا خۄداے سٕنٛدٮ۪ن صفاتن ہُنٛد، اَمہِ علاوٕ چھُنہٕ جٲیِز۔ لیکن ییٚلہِ أسۍ قرآنس کُن وٕچھان چھِ، قرآنِ پاکس کُن وٕچھان چھِ، اتھ منٛز چھُ رب العالمین بار بار قسم کھٮ۪وان۔ مثلاً یتھ سوٗرس منٛز، لۄکچِس سوٗرس منٛز، اتھ چھِ پانٛژھ قسم کھٮ۪مٕتۍ رب العالمین۔ اور بیٚیہِ وٕچھِو مکی دورچہِ سوٗرت، اکثر تِمن قسم کھٮ۪وان، والفجر وليال عشر والشفع والوتر، یِم چھِ سٲری قسم۔ ییٖتۍ قسم کھیٚیہِ رب العالمینن، ییٖتۍ قسم کھیٚیہِ، أسۍ ہٮ۪کو نہٕ شُمارٕے کٔرِتھ۔ اسہِ ووٚنُن، تُہۍ کھیزیو نہٕ زیادٕ قسم، اور پانہٕ کھیٚیہِ ربن واریاہ قسم۔ اسہِ ووٚنُن، اگر قسم کھیوٚن چھُ، سُہ کھیزیو قسم خۄداے سُنٛد، خۄداے سٕنٛد صفاتن ہُنٛد۔ پانہٕ کھیوٚن قسم کٔمۍ سُنٛد؟ زٔمیٖنُک الگ، آسمانُک الگ، دانہٕ سُنٛد الگ، گوٚو ہُنٛد الگ، آفتابُک الگ، اوٗنٹ سُنٛد الگ، خبر کیٛاہ قسم۔ خۄدا صٲب وَنان اَسہِ، تُہۍ کھیزیو نہٕ یِہُنٛد قسم کِہیٖنۍ، اَسہِ پانہٕ چھِ کھٮ۪وان یِہِنٛدۍ قسم۔ یہِ چھِ سمجھنٕچ ضروٗرت، دٔلیٖلہ کیٛاہ چھِ۔ اَسے کوٚرُن منع، پانہٕ کیٛازِ کھیٚیَن؟ تو یہِ سمجھنہٕ خٲطرٕ وَنہٕ بہٕ لۄکٕٹ مِثال اَکھ، اَتھ پٮ۪ٹھ چھُ مُستقل علم یِوان پَرناونہٕ۔ علوم چھِ اتھ خٲطرٕ یِوان پرناونہٕ، فی اقسام القرآن۔ قرآن یِم زن قسم، قرآن یِم زن قسم چھِ، اتھ پٮ۪ٹھ آیہِ مستقل کتاب لیکھنہٕ، مستقل فن بنیو یہِ، فن بنیو یہِ مستقل۔ تو یاد تھٲیِو، چون تہٕ میون قسم چھُ اَمہِ موٗجوٗب کہِ چانہِ تہٕ میانہِ کتھِ پٮ۪ٹھ چھُنہٕ اعتماد کینٛہہ۔ توے چھُ اعتماد خٲطرٕ اسہِ پٮ۪وان قسم کھیوٚن۔ اور تسُنٛد قسم کھیوٚو، یسٕنٛدِ عظمت ژٕ تہِ قٲیِل چھُس، بہٕ تہِ قٲیِل چھُس۔ اسہِ چھُنہٕ وۄنۍ تسُنٛد قسم کھٮ۪نہٕ کینٛہہ، یسٕنٛدِ عظمتٕکۍ قٲیِل چھِنہٕ أسۍ کینٛہہ۔ اور ساروی کھۄتہٕ بٔڑ عظمت چھِ حضرت اللہ جل شانہ۔ لیکن رب العالمین ییٚلہِ قسم کھٮ۪وان چھِ، تٔمۍ سُنٛد مطلب گوٚو نہٕ ژےٚ چھی نہٕ تس پٮ۪ٹھ بروسہٕ کینٛہہ یا مےٚ چھُنہٕ بروسہٕ کینٛہہ۔ رب چھُ ونان، وَلہ بہٕ ہاوَے 10، 20 قسم، پتہٕ مٲنۍ زِ میٲنۍ کتھ۔ رب چھُنہٕ محتاج چون کینٛہہ۔ رب العالمین سٕنٛدِ یتھ جایہِ قسم آیہِ، علماء چھِ تتھ واریاہ مطلب بیان کران، اکھ کرٕ بہٕ مطلب بیان یہِ، رب العالمین چھِ قسم کھٮ۪وان، یِمن قسمن ہُنٛد مطلب گوٚو، یِم قسم چھِ دلیل، اور رب العالمین چھِ یژھان اکھ دعویٰ پیش کرُن۔ اکھ دعویٰ چھُ رب العالمین پیش کران، اور تتھ دعویٰ چھِ دلیل پیش کران، اور تِم ییٖتیٛاہ قسم برونٛہہ آے، تِم تمام قسم چھِ تتھ دعوس دلیل بنان۔ اکھ دعویٰ چھُ کُنہِ ساتہٕ کران، اکھ چھُ کانٛہہ انسان کتھ کران، سُہ چھُ یژھان مدلل کرُن، سُہ چھُ یژھان تتھ ثٲبت کرُن، سُہ چھُ یژھان دلیل دیُن۔ تو دعویٰ دلیل ہٮ۪تھ، سُہ چھُ مضبوٗط کتھ آسان، دعویٰ دلیل بغٲر چھُنہٕ مضبوٗط چیٖز آسان۔ تو رب العالمین یتھ جایہِ قسم کھٮ۪وان چھِ، تتھ جایہِ چھِنہٕ کہِ رۄبس پٮ۪ٹھ چھِ اَسہِ نعوذ باللہ شک، یا رۄب چھِ یژھان تۄہہِ نسا مےٚ پٮ۪ٹھ کٔرِو اعتماد، بہٕ ہاومو گۄڈٕ قسم 10، 20۔ نہ، اصلی چھِ آسان دعویٰ اور دعوس پٮ۪ٹھ چھِ آسان دلیل۔ کُنہِ ساتہٕ چھِ آسان کورٹس منٛز یا عام عدالتن منٛز دعویٰ، پتہٕ یی دلیل۔ رب العالمین چھُ مسلہٕ کُنہِ ساتہٕ الٹہٕ کران، گۄڈٕ کران دلیل پیش، پتہٕ دِوان دعویٰ۔ اور یہِ چھِ اَسہِ کِتابَن منٛز پتہ، عربی والٮ۪ن کِتابَن منٛز، صحیح نامہِ امام بخاری رحمۃ اللہ علیہ چھِ، تٔمۍ سُنٛد عنوان چھُ، ییٚلہِ سُہ بخاری شروع کرِ کانٛہہ باب، گۄڈٕ اَنان قرآنِ پاکٕچ آیت اور تَمہِ پتہٕ اَنان مسٲیِل۔ تو یہِ چھِ أسۍ وَنان تبرکن تہِ أنۍ، لیکن بطورِ دلیل تہِ أنۍ۔ قدوٗری ہُنٛد پَران چھُ تہٕ قدوٗری منٛز گٔے گۄڈٕ تہِ وضوٗہٕکۍ مسٲیِل شروع۔ تَتھ منٛز آو نہٕ گۄڈٕ دعویٰ کرنہٕ، ژور فرض چھِ، گۄڈٕ تھایہِ آیت قرآنِ پاکٕچ پیش کرنہٕ، یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم۔ تو رب العالمین کُس اَتھ دعویٰ گۄڈٕ پتہٕ اَنان پیش کران، گۄڈٕ دلیل پیش کران۔ بوٗزتو وَنُن کیٛاہ چھُ مختصرن وَنان بہٕ۔ رۄبس چھُ یُتُے یوت وَنان، ان الانسان لربہ لکنود، شیٚیِم آیت، کہِ انسان چھُ رۄب سُنٛد سٮ۪ٹھاہ زیادٕ ناشُکر۔ ناشُکر چھُ، أمِس پزِ شُکر کرُن، شُکر چھُنہٕ کران یہِ۔ شکور آو استعمال کرنہٕ، سٮ۪ٹھاہ زیادٕ ناشُکر۔ ان الانسان لربہ لکنود، کنود آو استعمال کرنہٕ، سخت ناشُکر، سخت ناشُکر۔ أمِس پزِ شکوٗر بنُن، زیادٕ شُکر کرن وول، لیکن بنیو یہِ زیادٕ ناشُکر۔ رۄب ونان، کیازِ؟ دلیل دِوان رۄب پانٛژھ۔ پانٛژھ دلیل کیٛاہ چھِ؟ والعادیات ضبحا۔ قسم چھُ تِمن گُرٮ۪ن ہُنٛد، یِم ییٚلہِ دو دو کران چھِ، تِمن چھُ آسان شاہ کھوٚتمُت۔ قسم ہے ان گھوڑوں کی جو ہانپتے ہوئے دوڑتے۔ ییٚلہِ تِم دو دو کران، تِمن چھُ آسان شانش کھوٚتمُت، پھرکھ آسان کھوٚتمُت، پھرکھ۔ والعادیات ضبحا۔ قسم ہے ان گھوڑوں کی جو ہانپتے ہوئے دوڑتے۔ تۄہہِ چھا وۄنۍ گُرِ وٕچھمُت گُر؟ گُر چھُ برونٛہہ پٮ۪ٹھ اہمیتُک حٲمِل۔ اور قیامت کِس صُبحس تام روزِ تمِچ اہمیت برقرار، حدیث چھِ موجود۔ توے چھِ حضرت امام ابو حنیفہ ونان، گُر کھیٚیزیو نہٕ کینٛہہ، یہِ چھُو مکروہ۔ اور یِم ونان پاک چھِ، تِم چھِ ونان پاک، کھٮ۪وان نہٕ پتہٕ۔ تہٕ بہرحال، گۄڈٕنیُک قسم کھیوٚو رۄبن، قسم ہے ان گھوڑوں کی جو ہانپتے ہوئے دوڑتے۔ فالموریات قدحا۔ گُر آسیو تۄہہِ وٕچھمُت، أمِس چھِ نال لاگان، نال، شِشتٕر نال۔ اور ییٚلہِ شِشتٕر نال کنہِ پٮ۪ٹھ پٮ۪وان چھِ، تَتھ چھِ زٕژٕ نیران۔ ییٚلہِ راتہِ پکنٲیِو تُہۍ، تُہۍ وٕچھِو گُر ییٚلہِ راتہِ پکان، زٕژ چھِ نیران پکان پکان، ییٚلہِ دَو دَو کران چھِ۔ فالموریات قدحا۔ پھر قسم کھاتا ہوں ان گھوڑوں کی جو ٹاپ مار کر چنگاری نکالتے۔ ییٚلہِ ٹاپ تراوان چھِ، تَتھ چھِ زٕژ نیران۔ والعادیات ضبحا، قسم ہے ان گھوڑوں کی جو ہانپتے ہوئے دوڑتے ہیں۔ پھر قسم ہے ان گھوڑوں کی جو ٹاپ مار کر چنگاری نکالتے ہیں۔ فالموریات قدحا، فالمغیرات صبحا۔ پھر صبح کے وقت وہ غارت گری کرتے۔ عربس منٛز اوس جنگ و جدل، اور تِم ٲسۍ وٕچھان دُشمن چھِ بے خبر، شٔنگِتھ، تِتھ کٔنۍ ٲسۍ حملہٕ کران، شب خوٗن ٲسۍ ماران۔ میٛانہِ رحمتٕکۍ پیغمبر صلی اللہ علیہ وسلم کوٚر منع، شب خوٗن مٲرۍزیو نہٕ کینٛہہ، راتلہِ کٔرۍزیو نہٕ حملہٕ کینٛہہ۔ ٹھیٖک، دُشمن چھُو تۄہہِ، خبر بچہِ ما آسن شٔنگِتھ، کوٗر زنان ما آسہِ شٔنگِتھ، بُڈٕ ما آسہِ شٔنگِتھ، کانٛہہ موسوٗم ما آسہِ شٔنگِتھ۔ راتلہِ کٔرۍزیو نہٕ، لیکن عربس منٛز اوس شب خوٗن، راتلہِ درٛایے گُرٮ۪ن پٮ۪ٹھ سامان ہٮ۪تھ اور تَمہِ پتہٕ ٲسۍ حملہٕ کران۔ فالمغی کیٛاہ؟ والعادیات ضبحا، فالموریات قدحا، فالمغیرات صبحا۔ تِم ٲسۍ نیران کَمہِ خٲطرٕ؟ غارت گری خٲطرٕ، لوٗٹھ مچاونہٕ خٲطرٕ، جنگ کرنہٕ خٲطرٕ۔ فالمغیرات، ییٚلہِ صُبحٲے چھُ نیران تُہۍ، صُبحٲے چھُ وٕچھان تُہۍ، صُبحٲے چھُ آسان پیوٚمُت شبنم۔ شبنم مطلب گوٚو آسان پٮ۪وان چھِ تِم پھیٖرۍ پھیٖرۍ ہِش، یہِ گرد چھِ آسان تَلہٕ دَبیمٕژ۔ صُبحٲے چھِنہٕ گرد وۄتھان۔ پتہٕ ییٚلہِ گژھان چھِ ٹھنڈٕ، ییٚلہِ موسم گوٚو، گرد وۄتھِ نہٕ کِہیٖنۍ تہِ نہٕ۔ پتہٕ ییٚلہِ آفتاب چمکان چھِ وارٕ کارٕ، تَمہِ پتہٕ چھِ یہِ زن یہِ آسان شبنم راتُک، یہِ چھِ گژھان اورٕ یورٕ، ختم گژھان چھِ۔ پتہٕ اگر کانٛہہ پکان چھِ، گرد چھِ وۄتھان۔ تُہۍ وٕچھِو، صُبحٲے چھِنہٕ گرد وۄتھان۔ لیکن قرآن چھِ وَنان ژوٗرِمہِ نمبرس پٮ۪ٹھ، ییٚلہِ یِم گُرٮ۪ن پٮ۪ٹھ نیران چھِ کٲنٛسہِ مُلکس حملہٕ کرنہٕ خٲطرٕ، کُنہِ علاقس حملہٕ کرنہٕ خٲطرٕ، لوٗٹھ مچاونہٕ خٲطرٕ، یِم گُرۍ چھِ یِتھ کٔنۍ تیز پکان، یوٗت تیز پکان، یوٗت تیز پکان، فَأَثَرْنَ بِهِ نَقْعًا، تِتھ کٔنۍ چھِ گرد و غبار تِم تھوٚد تُلان۔ یوٗت چھِ تیز پکان تِم، یُس زن گرد جٔمِتھ اوس، یِم چھِ تھوٚد تُلان۔ فَأَثَرْنَ بِهِ۔ بہرحال گٔے، یورٕ درٛاے یِم، صُبحٲے درٛاے یِم، اور صُبحٲے درٛاے، یِتھ کٔنۍ پکنوو، تِتھ کٔنۍ پوٚک یہِ۔ اگر ہورٕ دُشمن گوٚو اورٕ تہِ کھڑا، یورٕ گوٚوکھ سُہ سامان ہٮ۪تھ، یورٕ گوٚو سُہ جنگ کرنہٕ خٲطرٕ، اورٕ زن گٔے دُشمن تہِ ٲسۍ کھڑا۔ یہِ تہِ چھُ سامان ہٮ۪تھ، وۄنۍ کیٛاہ کرکھ؟ وۄنۍ چھُ گُر، ہورٕ تہِ چھُ گُرِس پٮ۪ٹھ۔ اور گُر کیٛاہ، ژےٚ چھِ تلوار اَتھس منٛز، ژےٚ چھِ بندوٗق اَتھس منٛز، ژےٚ چھِ ریوالور اَتھس منٛز۔ گُر چھُ وٕچھان، مےٚ چھُ ہورٕ تلوار تہِ۔ گُر چھُ وٕچھان، ہورٕ چھُ دُشمنس نِش کانٛہہ تیُتھ ہتھیار، ییٚمہِ سۭتۍ بہٕ زخمی گژھِ۔ لیکن یہِ مٲلِک چھُ أمِس تپھ کران لاکمہِ، پکناوان چھُس، زیٖر چھُس دِوان، فَوَسَطْنَ بِهِ جَمْعًا، اور یہِ چھُ أمِس تُلان، میدانِ جنگس منٛز چھُس ترٛاوان۔ یہِ چھُنہٕ سونٛچان بہٕ مَرٕ، بہٕ یِما واپس کِنہٕ کِہیٖنۍ تہِ نہٕ۔ گُر چھُنہٕ پتھ ہٹنہٕ خٲطرٕ تیار کینٛہہ۔ جنگ چھِ گژھان شروٗع، مران چھُ گُر، لیکن پتھ چھُنہٕ ہٹان کینٛہہ۔ یِمہٕ قسم کھیٚیہِ رۄبن کٔژ؟ پانٛژھ۔ کیٛازِ کھیٚیَن قسم؟ کیٛاہ مطلب؟ مطلب چھُ واریاہ ژوٚٹ مطلب، یُس بہٕ وَنہٕ تۄہہِ سمجھاونہٕ خٲطرٕ، یُس زَن قریٖبس منٛز سمجھس منٛز یی۔ بیٚیہِ کٔرِو یاد، کُس گُر؟ کٔمِس گُرۍ سُنٛد قسم؟ تَوَے چھُ جہاد مُقدس عمل۔ جہاد چھُ یوٗت مُقدس عمل، یُس زَن جہادُک آلہٕ بنیو گُر، تٔمۍ سٕنٛدِ گُرۍ سُنٛد قسم چھُ رۄب العالمین کھیوٚمُت۔ اور یُتُے یوت نہٕ کینٛہہ، تُہۍ وٕچھِو کُس کُس چیٖز چھُ تٔمۍ سُنٛد رۄب العالمین بیان کران۔ والعادیات ضبحا، قسم کھاتا ہوں ان گھوڑوں کی جو ہانپتے ہوئے دوڑتے ہیں، فالموریات قدحا، پھر ان گھوڑوں کی جو ٹاپ مار کر چنگالی نکالتے ہیں، فأثرن به، فالمغیرات صبحا، پھر صبح کے وقت وہ غارت گری اور حملہ کرتے ہیں، فأثرن به نقعا، اور پھر وہ صبح کے وقت کیا گرد و غبار اٹھاتے ہیں، فوسطن به جمعا، پھر وہ مجمع میں گھس کر لڑائی میں شریک ہوتے ہیں۔ کیٛازِ؟ پتہٕ چھِ وَنان، إن الإنسان لربه لکنود، او اِنسانا، ژٕ ہا چھُکھ رۄب سُنٛد سٮ۪ٹھاہ ناشُکر۔ سوال چھُ، اَتھ تہٕ کیٛاہ یَتھ جوڑ؟ اَتھ تہٕ یَتھ کیٛاہ جوڑ؟ پر اردو تفصیٖل ییٚتہِ لٔگی پتہ، کیٛاہ جوڑ چھُ، کیُتھ گٔے اَپور۔ یہِ کوٚر سانیو بڑیو علماو حل۔ اکھ مطلب کر بیان، رۄب وَنان چھِ، ہو لالا، ژٕ وَن تہٕ، یہِ گُر بنووُتھ نا ژےٚ؟ نہ حظ۔ اَدٕ یہِ حظ بنووُتھ رۄبا ژےٚ۔ اَدٕ ژٕ کیٛاہ أمِس یوٗت احسانہ کران، أمِس گُرِس سلوٗکہ کران؟ یہِ چھُ چون زبردست فرمان بردار۔ کوتاہ فرمان بردار؟ ژٕ چھُہن یہِ صُبحٲے تُلان اور یہِ چھُ نیران۔ یہِ چھُ وَنان، مےٚ چھِ نیٚنٛدٕر وٕنہِ کرنَے، مےٚ دِ اوٚڑ گٲنٛٹہ بیٚیہِ شۄنٛگنہٕ۔ یہِ چھُنہٕ بِچور زانٛہہ وَنان۔ یہِ چھُ فوراً وۄتھان۔ ژٕ چھُہن أمِس برٛونٛہہ کَنہِ تُلان، اَتہِ چھِ دُشمَن تلوار ہٮ۪تھ بِہِتھ۔ یہِ چھُ وَنان، مےٚ کوٚت اوٚنُکھ مارنہٕ خٲطرٕ، مےٚ ترٛاو تا یَلہٕ، نہ پَکان بِچور۔ یہِ چھُ ژےٚ بَڑٕ فرمان بردار۔ أمِس چھُکھ ژٕ دۄہَے دۄہَے ریڈ تہِ لاگان، ٹانٛگہٕ تہِ لاگان، سوارِ تہِ کھسان۔ أمۍ ووٚنُے نہٕ ژےٚ زانٛہہ، ہیٚتا مےٚ ہا ؤرِو 5 ؤری ژےٚ سوٲرۍ دِوان، تَلہٕ آز بیٚہہ تہٕ ژٕ، آز کھسَے بہٕ سوارِ۔ یہِ چھُنہٕ زانٛہہ وَنان ژےٚ۔ وجہ کیٛاہ؟ یوٗت فرمان بردار کیٛاہ بَنیو؟ ہو اِنسانا، ہو ژےٚ چھے أمِس سۭتۍ کیٛاہ تام رُت سلوٗک کوٚرمُت۔ رُت سلوٗک کوٚرمُت۔ رُت سلوٗک کیٛاہ چھُ أمِس سۭتۍ کوٚرمُت؟ ژٕ اوسُکھ أمِس دِوان ترٛیش، بیٚیہِ اوس اَتھ دِوان گاسہٕ۔ ترٛیش اوس اَتھ دِوان، بیٚیہِ اوس اَتھ پۄیہِ بوٹا دِوان۔ یا اگر کانٛہہ خۄجہِ آسہِ، تیٚلہِ دِیَس گور تھوڑا سا، گور، یَتھ ہُم نیٚبرِم وَنان گُڑ، أسۍ وَنان گور۔ اور یِتھَے کٔنۍ بیٚیہِ تہِ دِہَس کینٛہہ کھٔجا پٔجا، بیٚیہِ کیٛاہ دِہَس؟ وَندَس آسان دِوان خۄشک گاسہٕ، کانٛہہ کٕسکٲنی چھِنہٕ کَران کینٛہہ۔ أمِس گُرِس پٮ۪ٹھ یہِ احسان کوٚرُتھ ژےٚ۔ أمِس دیُتُکھ کھیوٚن تہٕ چیوٚن، ژھیوٚٹِس منٛز کھیوٚن تہٕ چیوٚن۔ یہِ چھُ پننِس مٲلکہٕ سُنٛد یوٗت فرمان بردار۔ یِتھ کٔنۍ ژٕ یژھان چھان، تِتھ کٔنۍ چھان ژےٚ استعمال۔ ریڈس لاگان، توتہِ پکان، ٹانگس لاگان، توتہِ پکان۔ اور بیٚیہِ پننہِ سوارِ خٲطرٕ توتہِ پکان مٲدانِ جنگس منٛز، توتہِ پکان بور صحراہس، توتہِ پکان۔ واہ واہ، أمِس کٔرِتھ زٕے احسان، اکھ دیُتُس کھیوٚن اور بیٚیہِ دیُتُس کیٛاہ؟ لیکن سوال گوٚو بیٚیہِ کھڑا، یُس زن ژےٚ أمِس کھیوٚن چیوٚن دیُتُتھ، ژٕ وَن تہٕ لالہٕ، یہِ ترٛیش ٲسا چٲنۍ؟ اَدٕ یہِ گاسہٕ اوسا چون؟ ژٕ ترٛٲوزٮ۪ن ییٚلہِ یہِ کھیٚیہِ پانَے۔ گۄڈٕ کوٚرُس أمۍ سٕنٛز گاسہٕ چرٲے قبضے کیا کلہٕ بنُن وول۔ ژےٚ کھیٚیہِ تٔمِس گاسہٕ چرٲے۔ گاسہٕ چرٲے چھی نہٕ کُنہِ جایہِ شرعن اجازت دِوان۔ یہِ چھُ لیکھان علامہ کاسانی، گاسہٕ چرٲے آباد کرُن چھُنہٕ حُکمے کُنہِ جایہِ، ترٛٲوِن یَلہٕ۔ لیکن وۄنۍ کران چھِ أسۍ۔ وُنہِ چھِ أمِس سۭتۍ کران، کٔمِس سۭتۍ؟ پٹھوٲرِس سۭتۍ زیٖر زیٖر کران۔ اَسہِ حظ اوس بناوُن دارالعلوم، دَپَس وۄنۍ۔ اَسہِ حظ بناوُن مسجد وۄنۍ، زٔمیٖنَن ہٕنٛز کُنہِ۔ پٹھوٲرۍ تہِ دِوان، دَپان، کٔرِو گاسہٕ چرٲے کُنہِ جایہِ قبضہٕ۔ کرو گاسہٕ چرٲے قبضہٕ، کھول اَسہِ بورڈ، مقبوضہ اہل اسلام۔ پٹھوٲرۍ چالاک، تٔمۍ کوٚر یِمن سۭتۍ کیٛاہ نرم گرم۔ لیکن أمِس چھُ گورنمنٹس نِش یورٕ جواب دیُن، أمِس پرٛژھان، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ سُہ چھُ تھاوان پنٕنۍ وَتھ برونٛٹھے کٔڑِتھ، بڑیو الفاظو منٛز لیکھان، مقبوضہ اہل اسلام۔ ذیلہٕ قلمہٕ سۭتۍ لیکھان، قبضہ ناجٲیز۔ قبضہ کوٚر اَسہِ مسلہٕ خراب۔ یہِ چھُنہٕ سونٛچان یہِ پٹھوٲرۍ بچو پنٕنۍ کُرسی تہِ بنٲو اور پنٕنۍ کٲم تہِ کٔر، پنٕنۍ کٲم تہِ کیٛاہ؟ تو مسہٕ ترٛٲوزٮ۪ن ژٕ یَلہٕ، یہِ کھیٚیہِ پنُن گاسہٕ تہِ پانے، یہِ کھیٚیہِ رۄب سُنٛد ترٛیش تہِ پانے۔ ژےٚ کیٛاہ کوٚرُتھ؟ رۄب سُنٛد چیٖز کوٚرتھ برونٛہہ کَنہِ زیادٕ کھۄتہٕ زیادٕ پیش، کانٛہہ کمال کوٚرُتھ نہٕ کینٛہہ۔ لیکن ہا انسان، ہا انسانا، لیکن اَمہِ پتہٕ تہِ چھُ چون فرمان بردار۔ ژٕ وٕچھ، یَتھ بلایہِ لاگہان، تَتھ بلایہِ چھُ گُر پکان۔ تفصیٖل کرنٕچ چھَنہٕ ضروٗرت کینٛہہ، تۄہہِ کَتھ آیہِ فِکرِ؟ معموٗلی احسان بدلہٕ چھُ گُر پکان، چٲنۍ خدمت گُزٲری کران۔ زانٛہہ کوٚر نہٕ أمۍ گُرۍ اِنکار، کِنہٕ کوٚرنَس؟ رۄب چھُ وَنان، تَلا وۄنۍ کر ژٕ پننِس پانس پٮ۪ٹھ غور، اِنسانا، مےٚ کۭتیٛاہ کٔرۍ مٕتۍ ژےٚ پٮ۪ٹھ احسان؟ یہِ آو مسلہٕ۔ اِنسانا، ژٕ کر غور، مےٚ کۭتیٛاہ کٔرۍ مٕتۍ ژےٚ پٮ۪ٹھ احسان؟ أکِس أکِس چیٖزس کر۔ فبأي آلاء ربكما تكذبان۔ فبأي آلاء ربكما۔ اِنسان، تَلا کر غور، مےٚ کۭتیٛاہ کٔرۍ مٕتۍ ژےٚ پٮ۪ٹھ احسان؟ شُمار ہٮ۪کہٕ کٔرِتھ؟ ہے، شُمار ہٮ۪کہٕ کٔرِتھ؟ ییٚتہِ ووٚنُم وۄرمُلۍ اوس، وۄرمُلۍ اَسہِ چھُ مُفتی صٲب اَسہِ دامن برکاتہم، تٔمۍ ووٚن مےٚ واقعہ اکھ۔ وۄرمُلۍ گوٚو کھۄجہِ بٮ۪مار۔ کُس بٮ۪مار؟ کھۄجہِ۔ تَتہِ برونٛہہ وۄرمُلۍ سَکھ کھۄجہِ بسان۔ کیٛاہ بٮ۪مٲرۍ گٔیَس؟ زیادٕ بٔڑ بٮ۪مٲرۍ گٔیَس نہٕ کِہیٖنۍ نہٕ سانہِ حساب۔ سانہِ حساب گٔے نہٕ کانٛہہ بٔڑ بٮ۪مٲرۍ۔ یِژٕے یٲژ بٮ۪مٲرۍ گٔیَس، یُس زَن یہِ ٲسَس منٛز تھۄکھ بَنان چھِ، یہِ تھۄکھ بَنٕنۍ گٔے بنٛد۔ کیٛاہ بَنایہِ؟ تھۄکھ بَنٕنۍ گٔے۔ کُس تھۄکھ؟ یَس وَنان ژٕ تھۄکھَے۔ ہے، دِیِو تھۄکھ ہۄتھ، دِیِو ہۄتھ تھۄکھ، یَتھ تہِ تھۄکھ، یَتھ تہِ تھۄکھ۔ یہِ تھۄکھ بَنٕنۍ گٔیہِ بنٛد۔ تۄہہِ چھا کوٚرمُت غور، یہِ تھۄکھ بَنٕنۍ ییٚلہِ بنٛد گژھان، گژھان کیٛاہ چھِ؟ زُبان تہِ گژھِ خۄشک، ہوٚٹھ تہِ گژھِ خۄشک، کَتھ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ کانٛہہ نعمت دِہَس، یہِ یی نہٕ ژاپنَے کِہیٖنۍ تہِ نہٕ۔ اور اگر بۄن والَکھ ژاپنہٕ بغٲر، یہِ وَسہِ نہٕ بۄن تہِ کِہیٖنۍ۔ تُہۍ کٔرِو اَتھ غور، اَتھ پٮ۪ٹھ تھۄکہِ پٮ۪ٹھ معموٗلی کیٛاہ چیٖز چھُ۔ تھۄکھ گٔے بنٛد۔ کھۄجہِ اوس، پونٛسہٕ لٲگِن۔ اَرے یہِ تھۄکھ، یَتھ چھِ وَنان تھۄکھ، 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 یہِ گٔے بنٛد گٔے۔ بہرحال ییٚمِس یہِ بنٛد گٔے، کھۄجہِ اوس، کوٚرُن علاج، کوٚرُن علاج۔ بہرحال گوٚو علاجَس منٛز کامیاب، علاج گوٚوس، ڈاکٹرن کوٚر أمۍ سُنٛد دوا معلوٗم، دوٚپُن أمِس ٲسۍ لگان ہر دۄہ پٔر ڈے 4000 رۄپیہِ تھۄکھ بناونس، توتہِ ٲس نہٕ تیٖژ بنان ییٖژاہ أمِس ضروٗرت ٲس۔ تو اِنسانا کر تہٕ یاد، فبأي آلاء ربكما۔ ہُہ تَلا وٕچھ ژٕ یہِ تھۄکھ کَتھ تھۄکہِ پٮ۪ٹھ غور کوٚر۔ اور پٔتمہِ رٮ۪تہٕ پوٚر مےٚ أکِس میگزیٖنَس منٛز، تَتھ منٛز اوس لیکھِتھ، اکھ بُزرگ اوس، یہِ گوٚو بٮ۪مار، أمِس گٔے ہارٹ بٮ۪مٲرۍ۔ ہارٹ، آز چھُ ہارٹ، دِل، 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 دِل۔ 60 وُہُر اوس بُڈٕ۔ کٔژ وُہُر؟ 60 وُہٕرۍ گوٚو، بٮ۪مار گوٚو۔ بہرحال رۄپیہِ وول اوس، گوٚو ہسپتال، کوٚرُن علاج۔ کوٚرُن علاج، بہرحال ڈاکٹر ووٚننس خوشخبری، کامیاب گوٚو آپریشن۔ کامیاب گوٚو آپریشن۔ یُتھُے أمِس آپریشن کامیاب گوٚو، مسلہٕ گوٚو یِہن، أمِس دِژٕکھ بِل۔ بِلہِ کُن چھِ نظر تراوان، بِلہِ منٛز چھِ 11 لچھ رۄپیہِ لیکھِتھ۔ کٔژ؟ 11 لچھ۔ ییٚلہِ أمۍ وُچھ بُزرگن، بُزرگ لوٚگ وۄدنہِ، اوٚش پھیوٗر چھُ ہاوان، زن چھُ روٗد پٮ۪وان۔ ڈاکٹر صٲبس پیٚیہِ نظر، ہے، بُزرگس چھُ گوٚمُت شاید علاج درٛوگُے پہنس، وۄنۍ گژھِ أمِس بیٛاکھ آپریشن پیوٚن کرُن۔ دوٚپنس، بُزرگہٕ، مہٕ ؤدِو تُہۍ، بہٕ کرٕ اتھ تُہنٛدِس، یُس زن مےٚ بِل بنٲو، اتھ کرٕ بہٕ کم۔ مہٕ ؤدِو تُہۍ۔ ڈاکٹر صٲب چھُ فرماوان، مہٕ ؤدِو، ہُہ چھُ زیادَے وَدان۔ دوٚپُس، بہٕ چھُس نہ وَنان تُہۍ مہٕ ؤدِو، ہُہ چھُ زیادَے وَدان۔ دوٚپمَس، دٔلیٖل کیٛاہ زِ بہٕ کَرٕ تۄہہِ کَم؟ دوٚپنَس، گوٚبُر، شہرٕ پٮ۪ٹھ شوٗشا، بہٕ نہ چھُس نہٕ وَدان 11 لَچھَن، بہٕ ہا چھُس رۄپیہِ وول، بہٕ دِمَے 12 لَچھ۔ بہٕ ہا چھُس وَدان یَتھ کَتھِ پٮ۪ٹھ کہِ 80 ؤرِین کوٚرُم رۄب سُنٛد یہِ دِل استعمال۔ کٔژَن ؤرِین؟ 80 ؤرِین کوٚرُم رۄب سُنٛد استعمال دِل۔ زانٛہہ آیَم نہٕ بِل۔ آز لوٚگ تَس ژےٚ معموٗلی اَتھ 11 لَچھَن دِژٕن بِل۔ بہٕ چھُس وَدان یَتھ کَتھِ پٮ۪ٹھ، یِم 80 ؤرِین کوٚر نہٕ مےٚ زانٛہہ رۄب سُنٛد شُکُر ادا کینٛہہ۔ رۄب سُنٛد کوٚر نہٕ شُکُر ادا کینٛہہ۔ آز وٕچھِو یِم زَن بٮ۪مارِ چھِ، بٮ۪مارِ چھِ نعمتہٕ نِوان چھیٖرِتھ۔ تو قرآن چھُ وَنان، بہٕ یِمہٕ بیٚیہِ واپس، قرآن چھُ وَنان بیٚیہِ، تَلا اِنسان، ژٕ کر پننِس پانس پٮ۪ٹھ غور، ژٕ وٕچھ مےٚ کتیٛاہ کٔرۍ مےٚ ژےٚ احسان۔ گُرِس پٮ۪ٹھ چھا چٲنۍ زیادٕ احسان کِنہٕ میٲنۍ چھِ ژےٚ پٮ۪ٹھ احسان؟ اور گُرِس کٔرِتھ ژےٚ زُے احسان، تٔمِس دِتِن میٲنۍ چیٖز تہِ، پنُن چیٖز دیُتُن کِہیٖنۍ تہِ نہٕ۔ یہِ چھِ چٲنۍ عیٖز فرمانبردٲری کران، مٲدانِ جنگس منٛز تہِ گژھان، صُبحٲے تہِ وۄتھان، سردی منٛز تہِ وۄتھان، گردی منٛز تہِ وۄتھان۔ یہِ چھُنہٕ پنُن زُوُک تہِ پرواہ کران کینٛہہ۔ اِنسانا، مےٚ کٔرۍ مےٚ ژےٚ پٮ۪ٹھ زبردست احسان، ژٕ ہٮ۪کھ نہٕ تِم احسان شُمار کٔرِتھ کِہیٖنۍ۔ اِنسانا، صُبحس چھُکھا نِندرِ وۄتھان؟ نِندرِ چھُکھا وۄتھان؟ ماہ سیٚمَس چھُکھا روزٕ تھاوان؟ حج فرض گوٚمُت چھُکھا کران؟ تَلہٕ سا وَن، میانہِ عبادتہٕ چھُکھا انجام دِوان کِنہٕ؟ کٔرِو غور، ژھُٹراو بہٕ کَتھ، تِکیٛازِ ٹایم مۄکلیو، کوٗشِش کرو ٹایمَس منٛز ختم کرنَس۔ أتھۍ پٮ۪ٹھ کٔرِو غور، سُہ چھُ پانہٕ تہِ تھوڑا بہت گرٕ گٔژھِتھ کہِ رۄب سٕنٛدۍ احسان اَسہِ پٮ۪ٹھ کۭتیٛاہ چھِ۔ کیٛاہ أسۍ چھا تِمَن رۄب سٕنٛدٮ۪ن احسانَن قدر کران؟ کیٛاہ أسۍ چھا رۄب سُنٛد حُکُم مانان؟ وَن تہٕ، وۄنۍ چھُکھا ژٕ بہتر اِنسانا کِنہٕ گُر چھُ بہتر؟ ژٕ چھُکھا شُکُر گُزار کِنہٕ گُر چھُ شُکُر گُزار؟ تَوَے ووٚن نَے، ہُمۍ سٕنٛز مثال دِژ مےٚ، گُرۍ سٕنٛز مثال دِژ مےٚ، پانٛژھ مثال۔ معموٗلی احسان کٔرِتھ بَنیو چون فرمانبردار، لیکن ژےٚ پٮ۪ٹھ کٔرۍ اَسہِ ییٖتۍ احسان۔ إن الإنسان لربه لكنود۔ ہو زبردست ناشُکر چھُ۔ وۄنۍ کیٛاہ پَزٮ۪س کَرُن واپس؟ أمِس یی گُرِسٕے نِش ہیٚچھو سبق۔ دوٗر گژھُن نہٕ کینٛہہ۔ قرآن چھُ غور کرناوان، غور کر، غور کٔرِو۔ أمۍ سٕے گُرِس نِش ہیٚچھتو سبق۔ یہِ چھُ مٲلکہٕ سُنٛد فرمانبردار بنان، محض أمِس پٮ۪ٹھ آیہِ کٔژ تام احسان کرنہٕ۔ او اِنسانا، ژےٚ کٔرۍ رب العالمین اربہٕ بٔدۍ، خربہٕ بٔدۍ احسان۔ تِم گٔنٛزراوہو بہٕ، لیکن ٹایم مۄکلہِ، اَتہِ لگہِ تھوڑا بہت انداز۔ تلا وٕچھو اَسہِ منٛز کَس پٮ۪ٹھ کۭتیٛاہ احسان چھِ۔ کیٛاہ أسۍ چھا سُہ رۄب سُنٛد شُکر گُزٲری کران؟ کیٛاہ چھا أسۍ رۄب سُنٛد حُکُم مانان، یوٗتاہ یہِ گُر مانان چھِ پننِس مٲلکَس؟ یہِ اوس تھوڑا بہت خلاصہٕ، یُس زن امام صٲبن مغربس منٛز پیش، یُس زن گۄڈٕنِچ مغربس منٛز، یُس زن گۄڈٕنِچ رکعت منٛز سورہ پوٚرُن، تمیُک تھوڑا سا حصہٕ، امہِ پتہٕ چھِ باقٕے ہن، سُہ گوٚو بیٚیہِ کُنہِ ساتہٕ۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ امن ہُنٛد توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.